اسلام علیکم دوستو میں تک کے تو ساری بچم و سلام قبول ریکویسٹ اچ یوٹیوب چینل چھ از ناو چھ ریاض بٹ بشم تو کریو سبسکرائب پھر دوستو تائی چھ پائے موڈن مز کیا چھ اس وچن گاڑ عموما ڈل گم چھ زیاد چڑھ کرو بے سپیڈ اسا زیاد کیا چھ موڈ مز مان چھ کیا چھ نہ ڈل گسان گاڑ کیا چھ تم چھ نہ پھر دوستو نزدیک پانی تم چھ نہ یہ فارمولا کران اگر تم یہ فارمولا او بے کران نا تم گھن ڈل کی ٹھیک چھ یہ چھ ونا ایسکیپ ویلاسٹی کیا چھ ایسکیپ ویلاسٹی اگر تم یہ فارمولا او بے کران نا تم گھن نہ زہن تہ ڈل ات مز کس کیا آئٹم چھ یہ کرو نیکسٹ ویڈیوز مز اس ڈیٹیلس مز ات پیٹھ کرو نیومیریکل ات ٹھیک چھ بہ چھس دپان پنہ سارنی ڈرائیور حضراتن رِکویسٹ کرن یہ فارمولا کرو تھی کیا چھ ونان فالو ٹھیک چھ مے چھ پور امید یہ ویڈیو آس فائدہ مند سارن وچن والین خاطر باقی وسلام